السلام علیکم ٹاٹھیو بچو۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ اِنٹرنیٹ۔ گوٚبرو، صفحہ نمبر چھُ 53۔ کھُلٲیِو گوٚبرو کِتاب، ٹاٹھیو بچو۔ أسۍ پَرو آزٕ اِنٹرنیٹ کیٛاہ گوٚو۔ کمپیوٗٹر آسیو تۄہہِ ضروٗری وُچھمُت، وُچھمُت نہ آسیو، توتہِ آسیو اَتھ مُتعلِق کینٛہہ نتہٕ کینٛہہ بوٗزمُت۔ کمپیوٗٹر چھِ اکھ مِشیٖن، ییٚمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ اَمیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھُ کمپیوٗٹر دُکانو پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز نظرِ گژھان۔ کمپیوٗٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہَس سۭتۍ جُڑِتھ۔ دُنیہٕکۍ لوٗکھ پانہٕ ؤنۍ جُڑِتھ تھاونہٕ کِس طریٖقَس تہٕ نِظامَس چھِ اِنٹرنیٹ وَنان۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زوال، یُس أنٛدری أنٛدری لوٗکَن اکھ أکِس سۭتۍ جُڑِتھ تھاوان چھُ۔ اِنٹرنیٹ استعمال کرن وٲلۍ لوٗکھ چھِ کیبل یا ٹیلی فون لاینو سۭتۍ اکھ أکِس سۭتۍ جُڑِتھ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانَس نِش کمپیوٗٹر تہِ آسُن تہٕ ٹیلی فون تہِ۔ اِنٹرنیٹ چھُ اکھ مُکمل نِظام۔ اِنٹرنیٹَس پٮ۪ٹھ زانکٲری یا شیٖشہٕ تھاوَن وول چھُ پنُن اکھ خاص ایڈریس تھاوان۔ سۄ زانکٲری لبنہٕ خٲطرٕ چھُ تسُنٛد ایڈریس دٔستیاب آسُن ضروٗری۔ یُس کمپیوٗٹر اِنٹرنیٹَس سۭتۍ جُڑِتھ آسہِ، تَتھ پٮ۪ٹھ چھُ سُہ خاص ایڈریس پٮ۪وان ٹیپ کرُن، ہنا پیارُن۔ پتہٕ چھُ کمپیوٗٹر کِس سکریٖنَس پٮ۪ٹھ سُہ زانکٲری کھسان، یُس اَسہِ پرٛٮ۪تھ ہٮ۪کان چھُ یا ڈاوُن لوڈ کران چھُ۔ اَمیُک مطلب گوٚو، اَسہِ چھُ اِنٹرنیٹ کِس خزانَس منٛز زانکٲری حٲصِل کٔرِتھ پننِس کمپیوٗٹرَس منٛز سٲمِتھ تھاوان۔ خزانہٕ گوٚو اِنٹرنیٹٕچ سُہ باغے، یَتھ منٛز اطلاع تہٕ تمام زانکٲری سوٚمبرِتھ آسان چھُ۔ اَتھ چھِ سرور وَنان۔ ہرگاہ اَسہِ کٔشیٖرِ منٛز کٲنٛسہِ شٲعرَس، ادیٖبَس یا تمدنی سرگرمیَن مُتعلِق کانٛہہ زانُن آسو یژھان، اَسہِ چھُ کمپیوٗٹرَس پٮ۪ٹھ ٹیپ کرُن۔ سٲرٕے زانکٲری کھسہِ سکریٖنَس پٮ۪ٹھ پانے۔ باقی والسلام بچو۔